ہتے ساجا، نَے تُہُنٛد کیٛاہ یِہوے شورا ہیوٗ اوس؟ اَپارِ کَنَے مےٚ باسان گُتٕلۍ، تہٕ یژھانٕے چھے۔ اَہَنۍ، تۄہہِ ما لوگوُ اَتھ زٔمیٖنَس حِصہٕ وِصہٕ کَرُن؟ تۄہہِ ما أنۍوٕ یِم پَٹھوٲرۍ وَٹھوٲرۍ یور؟ ہاے، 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 نَے گوٚوٕ کیٛاہ تۄہہِ؟ ژےٚ چھَتھ دیٖگچَس منٛز لٲگمٕژ چاے کَرٕنۍ۔ اَہَنۍ، رووُ کَتھ کُن تۄہہِ؟ نَے، تۄہے وۄنۍ خۄدایَس حوالہٕ اوسوٕ أکِس نیٚچوِس کَرنَے، ترٛووٕ تۄہہِ یہِ بِچور یہِ نیٚچوٗ بۄن۔ دۄہے کیٛاہ بِنہِ ٲسٕے ژےٚ کھۄٹھ نیت؟ سمجھے چھُنہٕ مےٚ یِوان یوت کیٛاہ بَتہٕ چھُے ژےٚ یِوان سیُن۔ تۄہہِ حظ چھُ أمِس غنی کھٔرِس تاوَن پیوٚمُت۔ اَہنہِ، أمِس تہِ نہٕ آسان کانٛہہ کٲمہ کارا کِہیٖنۍ نہٕ، گوٚمُت بٔڑِتھ دربہٕ در۔ تہٕ یِم حظ چھِ یَپارِ کَنۍ میچ وٕچھان۔ ہِندُستان پاکِستان چھُنَے میچ چَلان، یِم حظ چھِ سُے وٕچھان۔ یِمَن پیوٚوَے تاوَن۔ اَہَن، غنی کھرے دیُت مےٚ گۄڈَے، دوٚپُن، چایہِ دیٖگچہٕ أنۍزِ کٔرِتھ۔ دوٚپُن، یَس برابر 10 بَجہِ تام پوشہِ، تہٕ تٔمۍ أنۍ 500 ڈَبلَن کُلچہِ۔ تہٕ اگر ژٕ وٕچھکھ، زانٛہہ نَے چھِ تٔمۍ کُنہِ پٮ۪ٹھ پونٛسہٕ کٔرمٕژ خرٕچ، آزَے کٔرِن۔ ہتے ساجل سے، مےٚ دوٚپ، زہرا، تۄہہِ ما چھو لڑٲے کٔرمٕژ؟ وۄنۍ چھُو تُہۍ بٹوارا کران، تہٕ اَمے موٗجوٗب بہٕ آیَس دَیہِ۔ مےٚ دوٚپ، اَتہِ چھُ زہرا جنگٕے چلان۔ اَتہِ ییٚلہِ مےٚ وٕچھ دروازٕ وروازٕ بنٛد، خطرناک آیہِ شور۔ مےٚ دوٚپ، گۄڈٕ دِمہٕ بہٕ کِچنَس منٛزٕے نظر، ژٕ چھَکھا ییٚتہِ؟ اہن، مےٚ کَتہِ ٲس پَے یِم چھِ گٔمٕتۍ میچ وٕچھنہِ۔ تیٚلہِ ما آسہِ حبیٖب کھوٚر تہِ أتۍ؟ مےٚ باسان، سُہ تہِ آسہِ یوٗرۍ آمُت میچ وٕچھنہِ۔ سُہ اوس دَپان، اَسہِ چھُ کوٚتام گژھُن میچ وٕچھنہِ۔ دَپ، یِمَن چھُ یِہوٚے پٕلان تیٚلہِ اوسمُت۔ اچھا، ٹھیٖک۔ اَہنہِ، عام تہٕ گام کَران پَنٕنۍ کٲم۔ سٲنۍ مٔہنی لٔگۍمٕتۍ میچ وٕچھنہِ۔ سانٮ۪ن مٔہنوٮ۪ن ییٚلہِ نہٕ کٲمہ کارا اوس کِہیٖنۍ، بیٖٹھمٕتۍ میچ وٕچھنہِ۔ ہتا سلیمہ، وۄنۍ کیٛاہ کَرو؟ اَہنہِ، ییٚلہِ نہٕ لَگان چھُ کُنہِ جایہِ بِہتھٕے، گٔے ییٚلہِ دربہٕ در، وۄنۍ لوگُکھ یِہوٚے میچ وٕچھُن۔ مگر أمِس غنی کھٔرِس حظ چھُے میچُک چسکہٕ۔ اگر ژٕ وٕچھکھے، دَپہِ اِنسان ٹینڈولکر اوس یِہوٚے، تِتھ پٲٹھۍ چھُ یہِ میچ وٕچھان آسان۔ اَہنہِ، گژھِ ہن ہۄتھ زٔمیٖنَس پٮ۪ٹھ، دِیہِ ہن نظرہ وظرہ، کَرِ ہن گُڈایا وُڈایا۔ لاسٹَس ییٚلہِ نہٕ پاکِستان ہارِ، تھو کٔرۍزٮ۪م تھو، ییٚلہِ نہٕ پاکِستان ہارِ۔ نَتہٕ تِمو وَے روہَن روہَن أسۍ کَرِ تسلیہ۔ بٔلۍ وٕچھان میچ آسان۔ ہتے اَتھ حظ چھُ ہِندُستان نِتھ میچَس، ژٕ ہاے وٕچھزِ۔ تہٕ پٕلیر اَکھ حظ چھُ گژھان ہِندُستانَس آوُٹ تہٕ بَس۔ زَن چھُ بُنیُل یِوان سانہِ جایہِ، تِتھ پٲٹھۍ چھِ یِم تھوٚد تھوٚد گژھان ؤتھِتھ، تھوٚد تھوٚد۔ اگر ژٕ وٕچھکھ، مے وٕنۍ گوٚو ہٲبتھ، ییٚلہِ کُس تام گوٚو آوُٹ۔ مےٚ دوٚپ، زہرٮ۪تھ وٕڑیو سون مکانٕے۔ ہتے ساجا، نَے بہٕ تہِ گٔیَس نا أتھۍ کَتھِ پٮ۪ٹھ پریشان۔ مےٚ دوٚپ، تُہُنٛدِ کیٛاہ گوٚو؟ مےٚ تہِ باسیو یِہوٚے بُنیُل ہیوٗ گوٚو۔ اَتہِ ییٚلہِ مےٚ پَتہٕ تُہُنٛد بوٗز شور، مےٚ دوٚپ، نہ، نہ، گۄڈٕ یِمہٕ بہٕ ژےٚ نِش نظر دِنہِ، بہٕ وٕچھٕ کیٛاہ دٔلیٖلہ۔ اَہَن، مےٚ کَتہِ چھِ پَے ٲسمٕژ تِم چھِ میچ وٕچھان۔ مگر وٕنکٮ۪ن حظ چھِ عام تہٕ گام وٕچھان میچ۔ سٲری حظ چھِ اَندَر کُن، نیٚبرٕ نہ چھُے کٕہٕنۍ، نہ چھُے باغسٕے پٮ۪ٹھ کانٛہہ تہٕ نہ چھُے نیٚبرٕ کانٛہہ۔ سٲری حظ چھِ آز میچ وٕچھان۔ خطرناک چھُ زہرٮ۪تھ میچ۔ وۄنۍ وٕچھہاو أسۍ تہِ، مگر کَتہِ، تَتہِ چھِ بیٖٹھمٕتۍ مٔہنی، وۄنۍ کَتہِ چھِ دَپ مٔہنوٮ۪ن منٛز مُشنہِ۔ ہتے دِکھ بَلاے، پیٚیہِ نکھ سارنٕے دۄن ترٛٹھ أتی، یِم گٔمٕتۍ دربہٕ در۔ کیٛاہ ہے گژھکھ میچ وٕچھنہِ؟ وۄنۍ بیٚہکھ ژٕ میچ وٕچھنہِ۔ تَتہِ ترٛاو جاے، وَلَے بہٕ ہے دَپہٕ أمِس گُلشَنَس یِمَن نہِ چاے۔ سۄے تارٮ۪کھ وۄنۍ چاے، بہٕ نہ آے بوٚہڑے چاے تارنَس یِمَن۔ اَہَن، یِم چھےٚ کَمٕے بٔڑٕ بٔڑٕ گٔمٕتۍ دربہٕ در۔ قبرِ ہِنٛدٮ۪ن بَٹھٮ۪ن پٮ۪ٹھ چھِ یِم وٲتمٕتۍ۔ کَرِہَن عبادتھا وِبادتھا کُنہِ جایہِ نہ، گژھِ ہن جنتَس۔ اَہَن کیُتھ؟ یِمَن چھُ میچ ژومُت۔ وۄنۍ ییٚلہِ بانٛگ پَرن نہ، وۄتھِ ہن پَرِ ہن نٮ۪ماز نہ، صرف وٕچھن میچ۔ یِمو ڈٲلۍ سارے یِمو میچو۔ ہتا گُلشن، لٔج سا ژےٚ بہٕ بلاے۔ وۄتھِ، نہِ یِمن اپور چاے أمِس غنیَس ؤنِس۔ اہنہِ، تِم چھِنہٕ أنٛدرٕ کنہِ پونٛسہٕ کماوان۔ نِیہکھ نا چاے، تِمے دٔدمٕتۍ آسن چایہِ روٚس۔ اہنہِ سۄے ورلڈ کپ انہِ گرٕ، تِمن گوٚژھ چایہِ داما تتٮ۪ن آسُن۔ کتھ مُصیٖبتس لٔگۍ یِمو؟ ییٚتہِ نہٕ آسن کالچن واے بتہٕ ترٛاونہٕ خٲطرٕ، یِم آیہِ وۄنۍ یور چایہِ چیٚنہِ۔ گژھِ ہن بدل کُن، أمِس تہِ ما چھُ غنیَس کانٛہہ کٲمہ کارا آسان کِہیٖنۍ، لگان پتہٕ ییٚتہِ جایہِ سان رٹہٕ چھپہِ۔ وۄتھِ لٔج سے وۄنۍ بلاے نِکھِ ژٕے چاے، اگر بہٕ تور ترسی نا، بہٕ ہاے دِمہٕ تِمن چایہِ ٹکرے برونٛٹھ کُن دٲرِتھ نا، زالکھ سٲری زٕ۔ اس لیے نہِ ژٕ وۄنۍ تِمن پانے چاے۔ مٔمی، بہٕ ما منٛدچھِ تِمن چاے تارنس؟ تُہُنٛد گژھِ ہا جان توٚتن ترُن۔ بہٕ وٕنہِ لۄکٕٹ چھَس، میون گژھِ ہا نہٕ صحیح توٚتن گژھُن کینٛہہ۔ اگر تُہۍ گٔژھِو، تُہُنٛد اوس جان، مگر بیٚیہِ ٹٮ۪کرِ منٛز چھو تۄہہِ چاے تھٲومٕژ، ناڑِ منٛز تھٲیزِہو، یہِ چھِ گژھان منٛدچھ۔ کیٛاہ رووُ تۄہہِ؟ یا گوٚو نہٕ ناڑِ چھِن؟ چھے نارِ، کۭژاہ چھِ نارِ، تِمن منٛز چھِ 10 10 20 20 کپ واتان۔ تَمہِ کھۄتَے چھِ یِم اَپارِ کَنۍ۔ نفر آسن یِم 12 13 زیادٕ سے زیادٕ۔ تُہۍ اگر تٔتھۍ منٛز پھِرِو چاے، وۄنۍ ییٚلہِ تُہۍ وَنان چھِو، وَلہٕ بہٕ نِمہٕ تیٚلہِ پانَے۔ ہتا گُلشنہ، بہٕ ہا نِمہٕ ہا پانَے، لٔج سے بَلاے، مگر ژےٚ چھےٚ پَے، مےٚ ما چھُ پانَس تام روزنٕے، بہٕ دِمہٕ گۄڈٕنٮ۪تھٕے چایہِ گٔنیَس بٔرِتھ کَلَس، پھاٹناوَس کَلَے تہٕ مۄکلیو ٹٮ۪نشَنٕے۔ اہن، مےٚ حظ چھُ وٕنکٮ۪ن أنٛدٕرۍ کِنۍ خطرناک غصہٕ۔ نیرِ کَرِ کٲم، والہِ تیٚلہِ ہیٚرِ کَنۍ نٲر اَکھ نہ، نیرِ پھِرِ تٔتھۍ منٛز تہٕ تارکھِ پانَے۔ چونُے یے گژھِ جان، میونَے گژھِ جان۔ پَتَے دَپن زہرٮ۪تھ بٕڈسٕے چھِ کٲم کرناوان۔ نۄشے ٲسٕکھ تٔمۍ نہِ چایی، زہرٮ۪تھ چھکھ نۄش ییٚتہِ راج کران یَتھ گرس۔ اَمے موٗجوٗبَے بیٚیہِ کیٛاہ، یِتھ پٲٹھۍ چھُ روزان عزتھا، گٔنِس تہِ روزِ عزتھٕے۔ اَدٕ مٔمی، کینٛہہ چھُنہٕ پَرواے، وۄنۍ ییٚلہِ تُہۍ وَنان چھِو، وَلہٕ بہٕ والہٕ تیٚلہِ ہیٚرِ کَنۍ نٲر، بہٕ تارٕ تیٚلہِ تِمَن چاے۔ کینٛہہ چھُنہٕ پَرواے، ترٛٲیِو تیٚلہِ تُہۍ جاے تہٕ بہٕ والہٕ نٲر۔